سانٮ۪ن سارنٕے گۄنہن پروردگارا مغفرت۔ از کر سانٮ۪ن دادٮ۪ن شفا۔ از کر، سٲری ؤنِو یک زبان، از کر سانٮ۪ن مرضن شفا۔ از کر سٲنۍ حاجت روا۔ از کر سٲنۍ مطالب روا۔ از کر سانٮ۪ن گۄنہن غفران۔ دوٚپُس، از اجابت بنہِ گناہگار، مغفرت از بنہِ خداے بوٗزِن۔ وسلم۔ دوٚپُس، ذاتِ پاکس منٛگو سمیٖع سۭتۍ، عرضین پھِر لگہِ بوٗزِن۔ اللہ۔ 5-10 مِنٹ ہٮ۪کو کٔرِتھ، مگر تیوٗت نہٕ کینٛہہ۔ 2 بجے تام گژھِ أتھۍ سۭتۍ۔ بہٕ کَرٕ وۄنۍ دُعا تہٕ بس۔ دوٚپُن، میٖم ہے میٖم دال، ییٚمِس چھُم ناو، سُے وصالت کَرِ بوٗزِن۔ اللہ۔ یا رسول اللہ۔ ٲسن ساتہِ آسن، دوٚپُن، ساتھ ٲسِن وٕنکٮ۪ن ساتہِ، یی منٛگو تی بنہِ بوٗزِن۔ اللہ۔ علیک یا رسول وسلم۔ پروردگارا سون توبہٕ تھاو قبوٗل۔ پروردگارا سانٮ۪ن گۄنہن مغفرت۔ کٔرِو بَرِ سٲری آمیٖن۔ اے کریٖم سانٮ۪ن عٲبن ستر۔ رۄبا، أسۍ چھِ بندٕ چٲنۍ آبکار۔ سٲنۍ وجوٗد چھِ مٔکٕرۍ۔ سانٮ۪ن وجوٗدن چھِ یِمن گۄنہن ہٕنٛز بدبوے۔ پروردگارا، ٲسۍتن ساتہِ حسن، کر تہٕ ییٚمہِ جماعت کِس نارس گُلزار۔ بیٚیہِ چھِ اَسہِ دستگیٖر صٲبنہِ پٲٹھۍ مہمان اکھ ییٚتہِ آسان آمٕتۍ، پیٖر غلام نبی صٲبنہِ طرفہٕ۔ دَپان تِمن خٲطرٕ یہِ حظ یہِ کٔرۍزیو یہِ حظ یہِ دعایہِ مغفرت۔ پروردگار عالمیٖن تٔمِس کر مغفرت۔ پروردگار شہیٖد اُمت سٕنٛدۍ درجہٕ کر بُلند۔ اے بارِ الٰہ خدا یتھ جماعتس درجہٕ بُلند۔ بیٚیہِ چھِ اَسہِ محترم محمد صدیق، أمِس چھُ حظ اوترے گُزریومُت لۄکُٹ زامتُر۔ پروردگار عالمیٖن کٔرِنس تٔمِس غریٖقِ رحمت۔ رۄبا، ییٚمہِ جماعت کٮ۪ن حقدارن منٛز، ییٚمہِ جماعت کٮ۪ن حقدارن منٛز، پروردگارا سانٮ۪ن والدینن منٛز، اے کریٖم اُمت کٮ۪ن ارواحن مغفرت۔ خدایا، شہدائے کشمیٖرن درجہٕ، یہِ جمعہ بناوُن سانہِ خٲطرٕ باعث مغفرت، باعث نجات، باعث آزٲدی از نارِ جہنم، سانہِ گردن کر آزاد از نارِ جہنم، جہنم کہِ عذابہٕ نِش نجات، از اسیرن کامیاب، یِم اسیٖر تِمن رِہٲیی، یِم اسیٖر تِمن رِہٲیی، یِم اسیٖر تِمن رِہٲیی، سانٮ۪ن قٲیدن کر حفاظت، سانٮ۪ن وۄستادن کر حفاظت، یہِ جماعت تھاوُن آباد، رۄبا سٲنۍ خانہٕ کر آباد، یوٚت یِوان وٲلۍ تھاوُکھ آباد، أنٛدرٕ نٮ۪برٕ یِم اَتھٕ دٲرۍ دٲرۍ یِہِنٛدۍ حاجت روا، رۄبا سٲنۍ روزدٔری تھاو قبوٗل، رۄبا سٲنۍ روزدٔری تھاو قبوٗل، یہِ جماعت تھاوُن آباد، پروردگار دیٖن و دُنیا جٲری کر، پروردگار عالمیٖن یِم خطا تِمن دِ معٲفی، رب العالمیٖن خدایا دادیو دگو نِش نجات، بٮ۪مار دٲری نِش نجات، قرض دٲری نِش نجات، پروردگارا طالب علم کرُکھ کامیاب، رۄبا یِم بے روزگار پرٛارن روزگارس، رۄبا ٲسۍتن ساتہِ حسن، سوز تہٕ تِمن حلال روزگار، رۄبا یِم طالب علم تِم کرُکھ کامیاب، یِمو سوالہِ دُعہٕچ ذمہٕ دٲری تھٲومٕژ تِم کرُکھ کامیاب، رۄبا یہِ جماعت تھاوُن کامیاب، اَسہِ تہِ کر کامیاب، پروردگار عالمیٖن ییٚلہِ نِکۍ تیٚلہِ نِزِ با ایمان۔ بیٚیہِ چھِ ییٚتٮ۪س بڑٕ اکھ مُفیٖد کِتاب اکھ۔